وۄنۍ کر گوہرِ مُراد ظٲہِر کیٛاہ عطا بحر الجواہر عطا۔ وۄنۍ کر گوہرِ مُراد ظٲہِر کیٛاہ عطا بحر الجواہر عطا۔ وَن ثنایہِ مکی آدمس حوا آدمس بواد مس حوا۔ کٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ أسۍ روزو کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدِ ناوٕ تۄہہِ پنُن صبر قبوٗل۔ آمین۔ اَمیُک اجر یی تۄہہِ انشاءاللہ حضرت زہرا سلام اللہ علیہا۔ آوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تھووُن حیاتن اسہِ کیُتھ مادیا۔ مادَے حیاتن تھووُن اسہِ کیُتھ حیاتن مادَے۔ تھوٚد پہن ؤنۍزیو درمانو، تھوٚد پہن۔ ذخیرۂ شفاعت و شہید حسن رسول اللہ سُنٛد مقام بلند گژھنہٕ خٲطرٕ جنتس منٛز، تَمہِ خٲطرٕ پرٛو ہدیہ جناب زہرا بآواز بلند ترین صلوات۔ اللهم صل على محمد وآل محمد۔ زبان تہِ سانٮ۪ن مُشکِلن تہِ کرِ آسان۔ آمین۔ تھووُن اسہِ کیُتھ حیاتن مادَے۔ درمانو ذخیرۂ شفاعتُک۔ خانہٕ سان آباد۔ آمین۔ خصوصاً یِم امام حسینٕنۍ عزادار یور آمٕتۍ یا یتھ ڈلس منٛز اہل بیت علیہ الصلوۃ والسلامن ہٕنٛدۍ مانن وٲلۍ، تِہنٛدِ سلامتی باپتھ، بیٚیہِ تہِ یُس ییٚتہِ دوستدارِ اہل بیت علیہ السلام، تِہنٛدِ سلامتی باپتھ بلند ترین اکھ صلوات۔ خصوصاً یس سٕنٛدِس یادس منٛز أسۍ یوٚتن آمٕتۍ شہید سید حسن نصراللہ، تس سٕنٛدِس روحِ پاکس پٮ۪ٹھ تہِ پرو بلند اکھ صلوات۔ اللہ کٔرِنۍ زیارت قبول۔ آمین۔ کیازِ بہٕ اوسُس کھسان، مےٚ ووٚن، "ہے، ژٕ پٔرۍ زِ مضموٗنہِ جِنی۔" دوٚپمَس، "تِم جِن مۄکلے۔ ییٚتہِ چھِنہٕ وۄنۍ جِن مےٚ۔" حضرت زہرا کٔرِو تۄہہِ زیارت قبول۔ یہِ گژھن تَتھ تِتھی پَس خان آسٕنۍ۔ بیٚیہِ یِم تِم مضموٗن پَران ٲسۍ، یِم گُزرے، تِمن کٔرِنۍ سارنٕے۔ آمین۔ تِہنٛز قبر کٔرِنۍ پُر۔ آمین۔ آوازِ بلند اکھ صلوات۔ انشاءاللہ خدایَن توفیق دیُت پَرو انشاءاللہ۔ کیازِ اگر زِندٕ روزان، امہِ سۭتۍ چھُ مصنف سُنٛد روح تہِ شاد گژھان۔ ییٚلہِ پرٛٲنۍ پرٛٲنۍ مضموٗن یِن پرنہٕ۔ ییٚلہِ نہٕ آز یِن پرنہٕ، پتہٕ یِن نہٕ کینٛہہ، پتہٕ یۄس جنریشن تِم پرن نہٕ۔ یُس یہِ یاد آز روزِ، یہِ روزِ انشاءاللہ قیامتس تام، انشاءاللہ روزن زِندٕ امام حسین علیہ الصلوۃ والسلام ناو تہٕ تمے ناوٕ سۭتۍ گژھو أسۍ تہِ رستہٕ۔ آوازِ بلند اکھ صلوات۔ سُہ اسبابِ علامتِ رحمانو صنعتِ رحم۔ ذٲکِر صٲبُن سایہِ تہِ بحال۔ خصوصاً یُس اَمیُک وۄستاد اوس حاجی غلام مصطفیٰ صوفی صٲب، تسٕنٛدِس روحِ پاکس پٮ۪ٹھ، یا مشتاق صٲب اوس، مجید صٲب ٲسۍ، بیٚیہِ تہِ یِم باقٕے ذاکرین، بیٚیہِ خصوصاً استاد ذاکر سید ابوالحسن زینب صٲب، تسٕنٛدِس روحِ پاکس پٮ۪ٹھ پرو بلند اکھ صلوات۔ یا خصوصاً یتھ محلس منٛز اوس آسان ولی صٲب، تسٕنٛدِس روحس پٮ۪ٹھ تہِ سوزو بلند اکھ صلوات۔ سُہ آیٖنہِ حکمت عامل، رحمتا کامل نسخۂ رحمت۔ سُہ آیٖنہِ حکمت عامل، رحمتا کامل نسخۂ۔ اما یہِ ناو کیٛاہ کرِ اسہِ نامِ جناب رسول خدا صلی اللہ علیہ وسلم؟ بڑِ بلند گۄڈٕ اکھ صلوات۔ یہِ ناو کیٛاہ کرِ اسہِ؟ ہوو تھس محمود ناو محمد۔ یا اتھٕ تُلِتھ ؤنۍزیو دوا۔ سُہ آو پرٛٮ۪تھ دۄہ۔ آو پرٛٮ۪تھ دَر۔ وٕنکیٚس یُس کائناتُک درد چھُ، کائناتس وٕنکیٚنس دود چھُ پھٔہلیومُت، یُس کُفر جمع چھُ گوٚمُت کُلہِ ایٖمانس سۭتۍ مُقابلہٕ کرنہٕ خٲطرٕ، تِم نیست نابوٗد گژھنہٕ خٲطرٕ، یہِ ایٖمان کامیاب گژھنہٕ خٲطرٕ، ہدیہ جناب رسول اللہ، جناب امیر المومنین، جناب زہرا بآواز بلند ترین صلوات۔ تھوو تھس محمود ناو محمد دوا، سُہ آو پرٛٮ۪تھ دَر۔ تھوو تھس محمود ناو محمد، آو پرٛٮ۪تھ دَردَس دوا۔ کُفر کوٚرُن ختم، عدل و انصاف کوٚر جٲری جناب رسول خدا۔ صلوات فرماو۔ کیازِ پرٛٮ۪تھ دردُک چارٕ چھِ رحمت للعالمین۔ پرٛٮ۪تھ دادیُک دوا چھِ مولا امیر المومنین۔ صلوات فرماو۔ آسہِ ہے تھوٚد پہن تَو۔ ہمیشہِ در لرز و تاب و تاب۔ سٲری مومنو، زمین و زمانو، زمین و زمینو، یہِ ہسا ٲخر زمانو۔ یہِ ہنا رسول ٲخر زمان۔ شفاعتُک مرکز جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم۔ امیُک کان، امیُک مادٕ جناب محمد عربی۔ اللہ سانٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن دِ شفا۔ آمین۔ خصوصاً سانٮ۪ن گۄنہن کٔرِو۔ آمین۔ سٲنِس نارس کٔرِو۔ آمین۔ اگر وُنیُک تام کینٛہہ کوتٲہی آسہِ، دَپُس، خدایا، بہ پاسہِ حضرت زہرا سلام اللہ علیہا، سانٮ۪ن گۄنہن کٔرۍزِ مُژراے۔ آمین۔ سانٮ۪ن مُشکِلن کٔرۍزِ آسان۔ آمین۔ کُلہِ مریض بیمارن بخش شفا۔ آمین۔ آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ رسنس سۭتۍ زبان۔ کِتھ پٲٹھۍ میرزا صٲب ونان؟ لیکھان سُہ حی العالم، طبیب سارنٕے دردن، سُہ حی اللهم صل على محمد۔ دٮ۪و سانٮ۪ن دادٮ۪ن تہِ کَرِ دوا۔ سُہ حی العالم، سُہ حی۔ کوتاہ بہتریٖن۔ مےٚ سٲری عالم پننہِ پننہِ جایہِ۔ تُہُنٛد اوس زُو اَتھ پرنَس۔ دوٚپُس، اَصل چھُے حضرت زہرا سُنٛد۔ تُہُنٛد اوس زُو اَتھ پرنَس۔ سانٮ۪ن گۄنہَن کر گُزران۔ کُلہِ مریض بیمارن بخش شفا۔ سٲری دِمو جوانو عالم۔ حضرت زہرا کٔرِو یہِ پرُن ورُن قبوٗل۔ سُہ حی العالم، سُہ حی۔ سٲری دِمونا آلو، أمِس رحمت للعالمین آلو۔ دٮ۪و سٲنِس نارس تہِ کرِ گُلزار، ایرانس کرِ کامیاب، أمِس کرِ فتح نصرت عطا۔ سُہ حی العالم، سُہ حی العالم۔ لا یزال لیکھان سُہ حی۔ کُس کُس عالم دی؟ لا یزال دپیاس دپیس حبیب، دپیس حبیب۔ دپیس حبیب۔ مگر کۄس کِتاب أنِن اَتھ اندر، یُس تمام دادٮ۪ن چھُ دوا؟ حنان ثم محبوب، مفرح القلوب حنان اتھ کِتابہِ اندر کیٛاہ؟ سٲری دِمو نا آلو، لرزن تہٕ مرزن زبان۔ سٲری دِمو آلو۔ لا۔ تمام لحظن مرضن زوال۔ پتہٕ کِتابہِ اندر، مگر أسۍ دوٚپُس، آغا، أمِس دِمو آلو آلو، أمِس پیغمبر چھُ۔ اگر تمام دادٮ۪ن چھُ دوا، مگر سانٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن۔ وۄنۍ دوٚپ دُعا پرنس، حضرت زینب کٔرِو یہِ وَدُن قبوٗل۔ ییٚتہِ چھُنہٕ کِہیٖنۍ نیُن۔ ییٚتہِ چھُنہٕ نیُن کِہیٖنۍ۔ ییٖژاہ بٔڑ بار شخصیت یَس سٕنٛدِس ناوَس پٮ۪ٹھ یوٚتَن تُہۍ آمٕتۍ چھِو، یقیٖناً أمِس آسَن جنتٕکۍ بارٕ آلو دِوان، تُہۍ کر تھٲیِو قدم۔ تِژھ عمل گژھو أسۍ تہِ کَرٕنۍ اِنشاءاللہ۔ حضرت زہرا مولا سٕنٛدٮ۪ن غلامَن سۭتۍ کَرِ اَسہِ تہِ مشورٕ۔ آمین۔ مگر بہٕ وَنو ذاکر کیٛاہ وَنان؟ پگاہ یَس مارِ زہرا مارِ عصیانو۔ پگاہ یَس مارِ، مارِ عصیانو زہرا۔ مگر اتھ زہرس گژھِ نا دوا؟ پگاہ یَس مارِ، مارِ عصیانو زہرا۔ کُس؟ أمِس سۄرپھٕ سُنٛد زہر یُتھُے پیٚیہِ أمِس، اتھ دٲدِس گژھِ نا، اتھ زخمس گژھِ نا دوا؟ اتھ کُس دوا؟ تھوٚد پہن ؤنۍزیو نا۔ بکارے۔ تس چھِ شفاعت بکارے۔ تُہُنٛدُے تریاکہِ شفاعت۔ جان فدا، بہٕ چھُس تھوٚکمُت، مگر مےٚ پیٲرِو تُہۍ۔ حضرت زینب کٔرنو یہِ وَدُن پَنُن قبوٗل۔ تس چھِ تُہُنٛدُے تریاکہِ شفاعت۔ تس چھِ تُہُنٛدُے تریاکہِ شفاعت بکار۔ یہِ حض ؤنۍزیو نارُک بُخارے۔ تس کرِ انکار نارو۔ محمد، آل محمد، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ تس چھِ تریاکہِ شفاعت بکار۔ مگر کسُنٛد؟ اہل بیت شفاعت۔ تس کرِ انکار نارُک بُخارے۔ اما أمۍ ذٲکرن کیٛاہ ووٚنمُت؟ خدا وٲلنس رحمت۔ آمین۔ اما أمۍ ترٛوو اَتٮ۪ن قلم پتھر، أمِس پیوٚو بیٛاکھ یاد معاشرہ۔ کُس؟ پگاہ ییٚلہِ لگہِ عدلُک بازار۔ سٲری چھِ وَنان، اگر تۄہہِ بکار یی، تۄہہِ کَرو سُہ کۄس یی؟ سۄ یی فاطمہ۔ مگر نہ، سٲری دِمو آلو، سٲری دِمو نا آلو، بدل بدل۔ پگاہ ییٚلہِ لگہِ محشر لگہِ بلاے۔ اَتہِ کیٛاہ گژھِ پگاہ ییٚلہِ لگہِ۔ دزان آسہِ خۄشک تر گژھان عملن۔ عملن گژھِ۔ دَپان یِم سٲری نامے اعمال آسن، بہٕ وَنہٕ أمِس تُلان برعکس۔ وۄنۍ گوٚو پگاہ ییٚلہِ لگہِ عدلُک بازار پگاہ ییٚلہِ۔ کۄٹھٮ۪ن پٮ۪ٹھ بِہِو نا۔ دزان آسہِ خۄشک تر عملن گۄلبدو گژھان۔ گژھن عملن، یِم آسن عصیانٕکۍ بیمار، تِمن محرک نار آسہِ جوشن۔ اما عزادار بوزُن، اگر اَتہِ بکار یی، سُہ یی یِہوٚے اوٚش۔ پنٕنۍ عمل یی، عملِ صالح یی بکار، مگر أسۍ دِمو سوال، دوٚپمَس، آگاہ، قسم چھُ امام حسین، تِمن ژٔٹمٕتٮ۪ن بدن سانہِ گۄناہ تہِ کٔرِتھ گُزران۔ مگر اتھ محشرس منٛز کیٛاہ گژھِ؟ آسان غرق عرقس اندر، آسان غرق اَتہِ کیٛاہ گٔیہِ؟ آسان عرقس اندر غرق۔ مالین گبر ژلن بوے بندو، ژلن بوے بندو، مگر عزادارو یِتھ پٲٹھۍ نہٕ کینٛہہ۔ یہِ آسہِ پگاہ محشر، اَتہِ آسن برونٛہہ کنہِ انبیا تہِ تہٕ اولیاء تہِ۔ ژلن بوے بندو، ترٛٲوِتھ مالین گبر۔ مگر بہٕ دِمہٕ نا آلریڈی پتہٕ دود زالن۔ یہِ ما ودن وٲلۍ، یہِ ما حسین یور آمُت چھِ۔ یہِ ما ودن وٲلۍ چھِ آمٕتۍ جناب زینب سٕنٛدِ۔ یہِ ما دِن عالم تَمہِ وِزِ، یہِ ما دِن عالم تَمہِ وِزِ سٲری أکِس أکِس آسان گرٕ۔ یِمو سٲری عالم بس یِمے دۄہ روٗدۍ نا، وۄنۍ چھُ نا ترٛٮ۪ن دۄہن وۄتھُن حضرت زہرا۔ سٲری دِمو آلو آسان گرٕ۔ بہٕ وَنو زوت پَنُن۔ بہٕ حض وَنو خدایا، شبیر مظلوم۔ سُہ مظلوم بے کس، یس نہٕ دٔچھُن اوس کانٛہہ۔ یُس غریٖب اوس گوٚمُت کربلاہس منٛز، خدایا۔ یُس مسافر ووت وتہِ پٮ۪ٹھ۔ پروردگارا، سانٮ۪ن گۄنہن کر گُزار۔ اگر اَسہِ گرن منٛز بٮ۪مار آسہِ، قسم چھُے جناب زینب تمہِ پردُک، یُس پردٕ شُمرن نیوٗ بُرکِس۔ پروردگارا، سانٮ۪ن بٮ۪مارن بخش شفا۔ بیٚیہِ ایرانس کر کامیاب۔ پروردگارا، ایرانس ظلم کر دفع۔ اگر سٲری دِمو نا آلو ودان ودان عزادارو آسان گرن۔ وۄنۍ کیٛاہ کَرِ؟ ترٛٲوِتھ مالٮ۪ن گبر ژلن۔ مگر اُمید کس؟ میون زُو۔ دَپان سانہِ بدلہٕ کیٛاہ کَرِ رحمت للعالمین؟ اَدٕ کَرِ التجا بہ درگاہ میٛٲنی خۄدایا، یہِ اُمت چھِ میون۔ چاوُکھ شیرایہِ شربت یکدما لبن شفا بلن۔ سانٮ۪ن گۄنہن کٔرِو گُزار۔ آمین۔ ییٚلہِ محشر لگہِ، سانہِ خٲطرٕ کیٛاہ کَرِ عالمُک پیغمبر؟ چاوُکھ شیرایہِ شربت لبن شفا بلن۔ سانہِ خٲطرٕ رحمت للعالمین۔ دپان آسمان سجدس پٮ۪ٹھ پیٚیہِ۔ ودان ودان پیٚیہِ سجدس پٮ۪ٹھ رسول خدا۔ دپان ندا آس۔ جبرائیل امیٖنن ووٚنُس، دوٚپنس، خۄدا چھُ ونان، یہِ ژٕ منٛگکھ تہِ دِمے، مگر امہِ سجدٕ پٮ۪ٹھ تُل بہٕ پنُن سر۔ دوٚپنس، خۄدایا، بہٕ کیٛاہ تُلہٕ سر تھوٚد، مےٚ اُمت چھُ دزان۔ خۄدایا، بہٕ وَنہٕ زُو اَتھ دزنس، میٛٲنۍ جوٲنی فدا۔ أمۍ چھُ ووٚنمُت مضموٗنہِ جہیٖمس منٛز، نارس چھم اُمت، بہٕ ودٕ ناو تٔمِس۔ دِمایہِ رسول خدا ودان اُمتن ہٕنٛدِ خٲطرٕ، مگر عزادارو، یِمو اُمتیو کیٛاہ کوٚر پتہٕ حضرت زہرا؟ بہٕ وَنہٕ زُو۔ دپان ییٚلہِ محشر لگہِ، سٲری آسن انبیاء اولیاء، سارنٕے مرد و زنن یی وننہٕ، تُہۍ ؤتھِو سا پنٕنۍ أچھ، تُہۍ تھٲیِو سا پنُن سر بۄن۔ دوٚپُس، یا امام، اگر سٲری بۄن تھاوَن نظر، مرد تھاوَن، اَسہِ ؤنۍ تو مستوراتن ہُنٛد کیٛاہ، مانان چھُ تِم تھاوَن پنُن سر بۄن۔ دوٚپنس، اورٕ یی فاطمہ زہرا، اورٕ یی حضرت زہرا۔ تٔمِس آسہِ گۄڈٕ پٮ۪ٹھ عمامہ امیر المومنین۔ اتھس کٮ۪تھ آسٮ۪س سُہ کُلۍ سُنٛد نیزٕ، یتھ پٮ۪ٹھ سرِ امام حسین علیہ السلام۔ بہٕ لگو بلاے یتھ ودنس۔ بیٚیہِ کیٛاہ؟ اللہ اکبر۔ بیٚیہِ آسٮ۪س سۭتۍ کیٛاہ؟ برقہٕ بیٖم زینب۔ بیٚیہِ آسنس زنجیٖر، یِم جناب زینبس کٔرِتھ کربلا پٮ۪ٹھ۔ بہٕ لگو بلاے یتھ ودنس۔ خدایا، وسیلہٕ تہٕ شفیع اجمعین حضرت زہرا، سانٮ۪ن بیمارن بخش شفا۔ بس یِمے دۄہ روٗدۍ نا، یِمے دۄہ روٗدۍ، وۄنۍ چھُ واتُن حضرت زہرا۔ آز چھُ ترٛیٚیِم، یا ترٛیٚیِم آسہِ آز۔ بس یِمے 10 دۄہ روٗدۍ، وۄنۍ چھُ واتُن اَسہِ ڈاین دۄہن حضرت زہرا سلام اللہ علیہا۔ سۄ فاطمہ زہرا۔ کیٛاہ وَنان ڈاین رٮ۪تن، کیٛاہ وَنان 90 دۄہن اوس وَنان حضرت زہرا۔ دَپان ییٚلہِ تھٔچ فاطمہ زہرا، اَمہِ پتہٕ کیٛاہ ٲس کران؟ باب سُنٛد یہِ بناو ییٚلہِ درٛاے فاطمہ زہرا۔ مِزاجس سۭتۍ۔ دَپان گرٕ پتہٕ گرٕ پھیران حضرت زہرا۔ رِوایتو منٛز چھِ وَنان 300 تہٕ 500 گرن، أڑۍ وَنان 40 گرن فاطمہ زہرا۔ دَپان ییٚلہِ أکِس جایہِ دروازٕ تھوٚوُکھ بنٛد۔ رسول خۄداے سٕنٛز کوٗر، دروازٕ تھوٚوُکھ بنٛد۔ دَپان حضرت زہرا پیٚیہِ پتھر۔ میٛٲنۍ بادشاہ بٲے ودان کیٛازِ؟ دوٚپُس، مےٚ ما چیٖر وۄنۍ یہِ، بہٕ چھَس نہٕ منٛگان کہِ بس یُتُے ؤنۍ تو، ژٕ چھَکھ رسول خۄداے۔ پروردگارا، سانٮ۪ن بیمارن بخش شفا۔ اما ییٚلہِ پنٕنۍ حسنین بیمار ٲسۍ، کیٛاہ کوٚر حضرت زہرا سلام اللہ؟ دپان 3 دۄہن تھاون روزٕ۔ بابن ووٚنُس، 3 دۄہن تھاو روزٕ۔ وۄنۍ کیٛاہ کوٚر حضرت زہرا؟ تُہۍ دِیِو نا یا زہرا کٔرِتھ۔ دپان صبح شام ٲس حسنینن وٕچھان۔ اکھ نظر تراوان امام حسن مجتبیٰ ہس، بیاکھ نظر تراوان امام حسین۔ بہٕ وَنہٕ، یاد ما آسٮ۪س پٮ۪وان، کیٛازِ؟ ییٚلہِ وٕنہِ بطنسٕے منٛز اوسُس امام حسین، دپان رُکوَس منٛز ٲس وسان جناب زہرا، آلو اوسُس گژھان ڈیٚلۍ، مےٚ لٔج ترٛیش۔ ؤنِو، ؤنِو، حضرت زہرا۔ سجدس ٲس وسان، دپان بیٚیہِ اوس آلو گژھان ڈیٚلۍ، ڈیٚلۍ، ڈیٚلۍ۔ بہٕ چھُس عریانٕے کربلاہس منٛز وٕنکیٚس۔ حضرت زہرا کٔرِو قبوٗل، یہِ وَدُن پَرُن کٔرِو قبوٗل۔ پروردگارا، سانٮ۪ن بیمارن بخش شفا۔ مگر حضرت زہرا ٲس امام حسینس پوٚت ژھایَن۔ مگر ووٚنُن کیٛاہ؟ وۄدنس موج لٔجیو۔ بہٕ وَدٕ موضوع، دود کَتھ جایہِ چھُ؟ کیٛازِ بہٕ تۄہہِ کیٛاہ وَدان وَدان یہِ وَدٕ موضوع، دود۔ چھُو تُہۍ۔ صبر، وَدُن ہے چھُ، وَدُن ہے چھُ۔ الگٕے بَلاے۔ وَدنَس چون تریشہِ دۄد پھِران موج لٔگۍ۔ اَمہِ وِزِ ما آسہِ ہا زلزلہٕ گوٚمُت؟ میٛانہِ دۄہ روٗد چھُو تُہۍ۔ جناب زہرا زندہ باد۔ جناب زہرا۔ قسم دِوان۔ یقیناً بہٕ ما ہٮ۪کہٕ یِمن ؤنِتھ کَتھ؟ یَتھ ووٚن مےٚ 7 دۄہ وفاتس۔ حضرت زہرا ٲس تَتہِ نیران۔ کیٛازِ؟ دَپان، ییٚتٮ۪ن اِمام حُسینُن مُصیٖبت یِوان پھیرنہٕ، پوترٕ موج کیٛاہ کران؟ چھِ مارکن پھیران۔ حضرت زہرا چھِ پوترِ بیٚنہِ مارکہٕ پتہٕ مارکہٕ پھیران۔ اَوَے ما ووٚنُن وَدٕ وول سوٗد۔ بہٕ وٕچھٕ کُس کُس وَنہِ، کُس کُس کَرِ لیلہٕ اِمام حُسین راوٕ۔ میٛانہِ دۄہ روٗد چھُو تُہۍ۔ ییٚتہِ گُزریو نا اوترَے اکھ جوان۔ یہِ زانہِ تسُنٛدُے مول، یہِ زانہِ تسٕنٛزٕے موج۔ مگر یِمن آسہِ کربلا یاد پیومُت۔ ییٚلہِ علی اکبر کُنہِ پیوٚو امام حسینس، ییٚلہِ حضرت عباس کُنہِ پیوٚو، بہٕ کرٕ أکِس أکِس آلو، ووتنس موج لٲگِو، وَدٕ موسوٗد۔ کیٛاہ تسلی دِمہٕ تۄہہِ؟ تِمن جوانن کیٛاہ ونو؟ یِمن ماجہِ آسن آز تہِ وتن پٮ۪ٹھ درٛامژٕ۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، وۄنۍ ٲسِو، یِم فلسطیٖنس منٛز لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ، یِمن نہٕ دَدِ چھُ، یِمن نہٕ زنٛگہٕ چھُ، یِمن نہٕ سر تھٲیِتھ۔ مگر بہٕ کرٕ پرٛٮ۪تھ کٲنٛسہِ آلو، تِہنٛزِ پۄترٕ ماجہِ کِتھ پٲٹھۍ آسن ودان، تِہنٛزِ بیٚنہِ کِتھ پٲٹھۍ آسن ودان، تِہنٛزِ مٲلۍ کِتھ پٲٹھۍ آسن ودان۔ دۄہ میون روز چھُ وۄنۍ۔ دپان جناب زہرا، مےٚ دوٚپ اُبرِ کانٛہہ چھا؟ بہٕ چھِ ہنہٕ زانٛہہ أچھو تُہُنٛد روزِ وَنُن۔ مگر حضرت زہرا وُچھ، دپان ییٚلہِ بابا آس، حضرت زہرا ٲس برونٛہہ برونٛہہ نیران۔ ییٚلہِ بابا اوسُس یِوان، دپان ییٚلہِ وۄنۍ بابا آس، اَمہِ دۄہ درٛاے نہٕ حضرت زہرا کِہیٖنۍ۔ دوٚپُن، جناب زہراہس ما چھُ میون ملالہٕ گوٚمُت کینٛہہ؟ سۄ درٛاے نہٕ برونٛہہ کُن۔ دوٚپنَس، بابو، پٔتِم فاقہٕ سٮ۪ٹھاہ گوٚبرس امام حسینس۔ مےٚ گوٚو جگرس پرگار۔ دپان اَمہِ پتہٕ روٚٹُن امام حسن مجتبیٰ تہٕ امام حسین أکِس زانٛگہِ۔ کیٛاہ کوٚر پیغمبرن؟ دپان، امام حسن مجتبیٰ ہس کٔرِن دہانس میٖٹھۍ۔ امام حسینس مُژرٲوٕن یہِ تٔویٖز، وۄٹن چھُ مُژراوان، اَمہِ پتہٕ دِتنس جایہِ جایہِ بوسہٕ۔ دپان، اورٕ آیہِ حضرت زہرا، بابا، ژےٚ چھُتھ امام حسینس سۭتۍ کٔرمٕژ جایہِ جایہِ بوسہٕ دِوان۔ کیٛازِ؟ دوٚپنس، کوٗر، ژےٚ چھے نہٕ پَے یِمن کیٛاہ سپدِ پگاہ۔ دوٚپنس، أمِس کیٛازِ دیُتُکھ دہانس؟ دوٚپنس، أمِس یی اَمہِ دہانہٕ زہر دِنہٕ، ییٚمہِ سۭتۍ 72 پرگال گژھن جِگر۔ دوٚپنس، مےٚ وَن، امام حسینس کیٛازِ کٔر جایہِ جایہِ میٖٹھۍ؟ مےٚ وَن، امام حسینس کیٛازِ کٔر جایہِ جایہِ میٖٹھۍ؟ دوٚپنس، امام حسینس یِن یِمنٕے جاین تیٖر۔ اوے چھُس یِمن جاین بوسہٕ دِوان۔ ییٚتٮ۪ن اللہ اکبر۔ دوٚپنس، اَمہِ پتہٕ کیٛاہ کوٚرُن؟ دَپان، اَمہِ پتہٕ دیُتُن حلقس میوٗٹھ امام حسین۔ بابا، أمِس کیٛازِ دیُتُکھ حلقس؟ دوٚپنس، أمِس کرن پگاہ 12 زرنہِ سر۔ بابا، أسۍ آسوٕ؟ دوٚپنس، نہ۔ اللہ اکبر۔ دوٚپنس، کوٗریوے، آسٮ۪س نہٕ عبداللہ نہ جعفر، نہ حمزہ نہ شاہ حیدر، نہ ژٕے نہ بٕے زِندٕ۔ دوٚپُس، تیٚلہِ کُس وَنہِ؟ دوٚپُس، اکھ مظلوٗم جماعت آسہِ۔ ییٚلہِ محرم آسہِ واتان، یِم آسن کران حاضر، یِم آسن نیران۔ دوٚپنس، أمِس حسینس کیٛاہ کیٛاہ بنہِ؟ دوٚپنس، کوٗریو، آسٮ۪س بویا دِلاوَر، اَکھ نہٕ آسٮ۪س بویا۔ خاص سوزِ جناب زینب سلام۔ وُنہِ ٲسِو نا بوزان، مولا تھٲینو سیدِ صٲبَس سایہِ بہار۔ ییٚلہِ واپس ووت، اَمہِ پتہٕ گوٚنڈُن دٲیرٕ۔ کَتہِ؟ مدیٖنَس منٛز۔ اللہ اکبر۔ دوٚپُس، یا زینبا، ژٕ آیَکھ شام پھیٖرِتھ، ژےٚ کربلا ژوٚلُتھ نہ کِہیٖنۍ۔ جناب زینبن کوٚڑ امام حسینُن خوٗنہٕ جامہٕ۔ جناب زینبن کوٚڑ خوٗنہٕ جامہٕ امام حسینُن۔ اَمہِ پتہٕ چھکھ سارنٕے ہاوان۔ بہٕ وَنو سُہ۔ دوٚپُس، یا زینبا، چانہِ واتنہٕ سۭتۍ گژھِ نہٕ چون بوے زِندٕ۔ یہِ ٲسِو نا بوزان، یِم نیٖرِتھ گژھان، تِم نیٖرِتھ چھِ مردٕ چھِ گژھان زِندٕ۔ یا زینبا، ژٕ ہا ژھۄپہٕ۔ دَپان حضرت زہرا دِتِن صدا کٔمِس؟ جناب زینبس۔ دوٚپنَس، کوٗرِ یوے، ژٕ گرا ژھۄپہٕ۔ اے بابُش کُس کُس وَنہِ؟ اے بابُش کُس کُس وَنہِ؟ کوٗرِ یوے، ژٕ گرا ژھۄپہٕ۔ بابا دوٚپ سُہ، یُتھ مےٚ گژھِ بہٕ وَنہٕ، ژٕ تہِ بایہِ بایہِ کر۔ ژےٚ بوے مالِنِس تمام کوٚرُے۔ کوٗریو، ژٕ گرا ژھۄپہٕ۔ ژٕ بایہِ بایہِ۔ اگر یِمن زوارن آلو، یِم نرِ تُلن نا جناب زینب۔ تُہۍ لٲگِو تعزیہ دٲری۔ یہِ وَدُن کٔرۍنو جناب زینب قبوٗل۔ ژٕ کر ژھۄپہٕ۔ یا زینبا، ژٕ تہِ بایہِ بایہِ۔ ژٕ گرا ژھۄپہٕ ہٮ۪تھ، ژٕ تہِ بایہِ بایہِ کران مار۔ جناب زینبس ییٚلہِ کربلا ووتُس، بہٕ اوسُس ژھانڈان میرزا صٲبٕنۍ قبر۔ آیم نہٕ اَتھِ، حضرت زینب کٔرنو وَدُن قبوٗل۔ بیٚیہِ واتنٲونو تَتھ جایہِ تۄہہِ تہِ، ییٚتٮ۪ن لرِ لرِ پھیٖرُن چھُ آسان۔ اے بابا، ژٕ گرا ژھۄپہٕ ہٮ۪تھ، ژٕ تہِ بایہِ بایہِ کران۔ اَکہِ لَٹہِ بِہِو نا پَتھر، بِہِو نا زینب۔ یا زینبا، یا زینبا، ژٕ ہٮ۪کھ نا ژھۄپہٕ؟ حضرت زہرا وَنان جناب زینبس، یا زینب، ژٕ گژھ ژھۄپہٕ۔ اگر نہٕ ژٕ ژھۄپہٕ بیٚہکھ، ژٕ مَرَکھ ییٚتھۍ وَتہِ۔ کیٛازِ؟ دٔچھو جناب، یۄس وَتھ۔ کوٗریو، وَتہِ پٮ۪ٹھ أسیٖر گٔے ہم کوٗریو۔ ژٕ گرٕ ژھۄپہٕ۔ ژٕ تہِ واے واے کران۔ اے بلایا لگے۔ مسافری منٛز چھِ ہم کوٗریو۔ ژٕ کران ژھۄپہٕ ہٮ۪تھ، ژٕ تہِ واے واے کران۔ اے محمد عبدو، تُہۍ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ جناب زینب ناو۔ کوٗرۍ، ژٕ ہٮ۪تھ ژھۄپہٕ، ژٕ ہٮ۪تھ ژھۄپہٕ، نتہٕ مَرَکھ یَتھ وَتہِ پٮ۪ٹھ۔ کیٛازِ؟ یِمَن چھو سٮ۪ٹھاہ آزار۔ کوٗریو، ژےٚ پیٚیہِ نہٕ وَنُن یہِ سٮ۪ٹھاہ۔ مجلس تمام۔ ژےٚ بیٚیہِ لوٚگُے سٮ۪ٹھاہ۔ ترٛےٚ جناب زینب، یُس سُہ سۄ چھَنہٕ کانٛہہ چشمہٕ یۄس نہٕ وَلہِ۔ دوٚپنَس، یا زینبا، وۄنۍ بٲگراوُکھ مُصیٖبت۔ یا زینبا، بہٕ رَٹہٕ أڑۍ مُصیٖبت، ژٕ رَٹھ أڑۍ مُصیٖبت۔ کیٛازِ یہِ مُصیٖبت واتان اَسے کِس۔ کیٛاہ ووٚننَس؟ یَس وَدنی ؤتھۍ۔ یہِ ؤنۍزیو قاضی دارے۔ دوٚپنَس، کوٗریاے، بہٕ وَدٕ یہِ گوٚبرَس، اِمام حُسینَس، ژٕ لاگ بٮ۪مارَس تاج۔ گوٚبرَس، اِمام حُسینَس، ژٕ لاگ عابدیٖن شاہَس تاج۔ دوٚپنَس، أمِس چھُم دۄکھٕ زَرٕ سۄن۔ أمِس چھُم کٲم نارُک تاو۔ بلاے لگے۔ پاوَن ٲسۍ واتنَس۔ دوٚپنَس، بہٕ وَدَے گوٚبرَس، اِمام حُسینَس، ژٕ لاگ بٮ۪مارَس تاج۔ دوٚپنَس، کوٗر، بہٕ وَدَے اِمام حُسینَس، ژٕ لاگ بٮ۪مارَس تاج۔ بس بہٕ وَنہٕ۔ دوٚپنَس، أمِس چھُ کٲم نارُک اوش کوٚرمُت۔ دۄکھٕ زَرٕ سۄنمُت، یہِ چھُم کَتھٕ زَرٕ۔ دوٚپنَس، کوٗری اوے، بہٕ وَدَے بٲے رایَس، سۄرگہٕ منٛزٕ درٛایَس چانہِ مایہِ۔ دوٚپنَس، کوٗرِ، بہٕ درٛایَس چانہِ مایہِ، بہٕ درٛایَس پوترٕ اَمار۔ مگر عزادارو، اَتھ ما گوٚو أتی تھکھ؟ تھکھ گوٚو نہٕ أتی کینٛہہ۔ اَمہِ پتہٕ پیٚیہِ جنابِ زینبس کوٚت گژھُن؟ شام۔ ییٚلہِ کٲنٛسہِ زوارس تہِ ونان، کوٚت گژھُن چھُے؟ مےٚ کربلا گژھُن، مگر سۭتی چھُس ونان، شام تہِ چھُے گژھُن۔ کیٛازِ؟ أمۍ شامن کٔر بے کس جناب زینب۔ أمۍ بوٗنۍ وانن رنجنو حضرت سکینہ۔ ایا بابا دوستو، بس، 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 یِم کیٛاہ مِثال؟ کۄس حضرت سکینہ، یۄس صبحن تہِ ٲس کران بابا، یۄس شامن تہِ ٲس کران بابا۔ تِمن دوٚپ زُو اکھ بدلس، اکھ اکھ نٔو تُلو۔ أمۍ علیہ لعنن کیٛاہ کوٚر یزیدن؟ آ مرگو کوٚرُکھ منع۔ مگر اکھ اکھ نوٹ دِیِو۔ اما أمۍ کوٚر منع، أمۍ علیہ لعنن کوٚر منع۔ حضرت سکینہ ٲس تَتھ زِندانَس منٛز۔ بہٕ وَنو تۄہہِ اکھ اکھ نوٹ کوٚرُکھ منع۔ سٮ۪ٹھاہ بۄچھِ سۭتۍ۔ بابہٕ سٕنٛز نازنیٖن، واے بیٖب سکیٖنہٕ۔ آہ جناب ظٲلمہٕ سٕنٛدِ وٲے دادیو، تتہِ گٔے سٮ۪ٹھاہ۔ حضرت سکینہ اسیر گٔمٕژ۔ خدا واتنٲوِنَس بہشتی شام۔ بیٚیہِ تَتھ بوٗرۍ دیوانَس منٛز، ییٚتٮ۪ن عرض سر ٲس کران حضرت سکینہ۔ مگر بہٕ کرٕ پوٚتُر وَنہٕ۔ دَپان ییٚلہِ صُبح اوس واتان، جاناوارن ہُنٛد شور اوس گژھان۔ حضرت سکینہ کوٚت گژھان؟ دوٚپنَس، اوٗرۍ یِمَے سیرَس نیران صُبحَس۔ دَپان ییٚلہِ شام اوس واتان، بیٚیہِ اوس گژھان جاناوارن ہُنٛد شور۔ پۄپھ بیٚنہِ، یِم کوٚت گژھان؟ دوٚپُس، یِمَے پَنُن گَرٕ گژھان۔ دوٚپنَس، پۄپھ بیٚنہِ، اَسہِ چھُنا پَنُن گَرٕ گژھُن؟ اَسہِ چھُنا پَنُن گَرٕ گژھُن؟ دَپان، یِہوٚے وَدان وَدان۔ دَپان، خواب وُچھ حضرت سکینہ پَنُن باب فضیل۔ دوٚپنَس، بابا، بابا، مےٚ کوٚت چھُکھ پانَس نِش نِوان؟ دَپان، أکِس أکِس گَرٕ والو زٔنِس ژٕ روزُکھ نَے سادَس۔ دوٚپُس، ژٕ روزُکھ سادَس، امام حسین ناو۔ کیٛاہ دوٚپُن آلو؟ دوٚپنَس، بۄبہٕ نیرِ یہِ مےٚ دَپیو۔ سکیٖنہ وَنان، بٔڑ بیٚنہِ، مےٚ وَنکھ نا پوٚز، میون بابہٕ کوٚت گوٚو؟ بہٕ چھَس نا زانان سُہ گوٚو مارَے، نَتہٕ کَرٕہَن اَسہِ زٔنجیٖر کھارٕ دار۔ دَپان بٲنۍ وان بَرَس پٮ۪ٹھ اوس کَران، بابا، بابا، مےٚ گٔے نہٕ آب، مےٚ آو نہٕ ژھۄنٕے پَنُن دیٖدار۔ دَپان مۄنہِ کُلثومَن ووٚنُس، کوٗر ژٕ کَر صبر۔ کیٛازِ؟ دوٚپنَس، کوٗر یِہوٚے، ژےٚ ہے بیٚنہِ بوے۔